حالتِ روزدٲری منٛز یِیا برش کرنہٕ دندن؟ یہِ چھُ اکھ سُہ مسلہٕ اکھ، لوٗکو چھُ پانے تھٲومٕژ اتھ متعلق راے قٲیِم کٔرِتھ۔ توے دوٚپ مےٚ، تِم مسٲیِل ونو یِمن پٮ۪ٹھ زیادٕ یہِ کتھ چھِ گژھان۔ اہن سا آ، روزدٲری منٛز ہٮ۪کو أسۍ ٹُتھ پیسٹ کٔرِتھ، روزدٲری ہٕنٛدِس حالتس منٛز ہٮ۪کو أسۍ پننٮ۪ن دندن برش کٔرِتھ، نزدیٖکی حضرت آغائے سیستانی تہِ تہٕ حضرت آغائے خامنہ ای۔ البتہ ضروٗرت کے تحت، ییٚلہِ ضروٗرت آسہِ برش کرنٕچ۔ بیٛاکھ گوٚو، مےٚ کوٚر صُبحٲے، 11 بجہِ کوٚرُم بیٚیہِ، 12 بجہِ کوٚرُم بیٚیہِ، 3 بجہِ کوٚرُم بیٚیہِ، نہ، اتھ چھُ اشکال۔ اتھ چھُ اشکال۔ برش یعنی ضروٗرت کے وقت، یِتھ پٲٹھۍ بہٕ ڈیلی روٹیٖنس منٛز برش کران چھُس، تِتھے پٲٹھۍ کوٚر مےٚ ماہِ رمضانس منٛز تہِ وۄنۍ برش۔ بیٛاکھ گوٚو، بہٕ زانہٕ ہا نہٕ عمرِ وادن برش کرُن کینٛہہ، مےٚ پیوٚو امے دۄہ وۄنۍ برش یاد، اتھ چھُ اشکال۔ مگر اگر حضرت آیت اللہ سیستانی چھِ فرماوان کہِ حتی المقدور چھُ کوٗشش کرُن کہِ حلقہٕ اندر گژھِ نہٕ آب وسُن کِہیٖنۍ۔ آ، نُنہٕ گرگر کرٕنۍ، گرارٕ چھِنہ أسۍ کران، یہِ چھا جٲیز روزدٲری ہٕنٛدِس حالتس منٛز؟ آ، گرار کرٕنۍ چھِ جٲیز روزدٲری ہٕنٛدِس حالتس منٛز، اتھ چھُنہٕ کٕہٕنۍ تہِ مُشکل، مگر اتٮ۪ن تہِ ییٚلہِ ضروٗرت آسہِ، ییٚلہِ ضروٗرت آسہِ۔ بیٛاکھ گوٚو، نہ، مےٚ چھُنہٕ گرگر کرُن، بہٕ چھُس فِٹ نفرا، بہٕ چھُس توتہِ نِوان گرگر کٔرِتھ۔ کیٛازِ کرکھ گرگر ژٕ، اگر ژٕ فِٹ چھُکھ؟ نہ، مےٚ چھےٚ پرابلم، مےٚ چھُ گرگر کرُن۔ آ، اتٮ۪ن تہِ حتی المقدور کوٗشش کرٕنۍ، حلقہٕ اندر گژھِ نہٕ آب گژھُن کِہیٖنۍ۔ کیٛاہ بہٕ ہٮ۪کا کۄلہٕ کٔژ کٔرِتھ؟ یِتھَے پٲٹھۍ چھُنہ عام کۄلہٕ کٔژ کران، وضوٗ کۄلہٕ کٔژ ورٲے۔ عام کۄلہٕ کٔژ ہٮ۪کا بہٕ ماہِ رمضانس منٛز انجام دِتھ؟ آ، جٲیز چھُ۔ مگر کۄلہٕ کٔژ کرنہٕ تہٕ کرنہٕ سۭتۍ چھُ روزٕکۍ ثواب کم گژھان۔ اگر تاپہٕ کرٛاے چھےٚ، تاپہٕ کرٛایہِ چھُس بہٕ روزدار، گوٚو مےٚ چھِ ہوٚٹھ گٔمٕتۍ خۄشِک، مےٚ چھُ ٲس گوٚمُت، دہان گوٚمُت خۄشِک۔ کٲنٛسہِ، خاص کر یِم شُگر پیشنٹس چھِنہ آسان، تِمن چھِ زیادٕ پرابلم۔ سموکرن تہِ چھِ پرابلم گژھان، شُگر پیشنٹ بیٚیہِ تہِ باقین۔ پتہٕ چھِ بنان یِم ٹھنڈٕ آب ٲسس تراوان تہٕ واپس ٹھنڈٕ، امہِ سۭتۍ چھُنہٕ روزٕ پھُٹان کینٛہہ۔ کوٗشِش گژھِ کرٕنۍ بِلا وجہ نہٕ ٹھنڈٕ آب بَرُن ٲسَس کینٛہہ۔ وۄنۍ ییٚلہِ ژےٚ بوٚرتھٕے تہٕ روزدٲری ہُنٛد ثواب چھُ کم گژھان۔ مگر یہِ گوٚو کۄلہٕ کُسُک مسلہٕ۔ مگر تُرنہِ آبہٕ سرٛان کرنہٕ سۭتۍ نہ چھُ روزٕ دۄہ پھُٹٲنی، نہ چھُ مکروہ گژھان۔ کِہیٖنۍ چھُنہٕ اَتھ۔ تُرنہِ آبہٕ سرٛان کرنَس چھُنہٕ کٕہٕنۍ تہِ۔ بیٛاکھ مسلہٕ یُس وننہٕ یِوان چھُ روزدٲری ہٕنٛدِس بارس منٛز، سُہ گوٚو عطر لگاوٕنۍ، سینٹ چھکٕنۍ، پرفیوم چھکٕنۍ۔ کیٛاہ عطر لگاونہٕ سۭتۍ یا سینٹ چھکنہٕ سۭتۍ چھا روزدٲری پٮ۪ٹھ کانٛہہ اثر پٮ۪وان؟ نہ، کٕہٕنۍ اثر نہٕ۔ مکروہ تہِ چھنہٕ، بٲطل تہِ چھنہٕ، کِہیٖنۍ چھُنہٕ۔ اکھتُے ثوابٕے چھُس، گۄناہ چھُس نہٕ، کراہت تہِ چھس نہٕ کٕہٕنۍ۔ عطر لگاونہٕ سۭتۍ خوشبوٗ خبر کۭژاہ تہِ تیز آسہِ، عطر لگاونہٕ سۭتۍ چھُنہٕ روزدٲری پٮ۪ٹھ کٕہٕنۍ تہِ اشکال پٮ۪وان، نہ چھُ بٲطل گژھان۔ کیٛاہ اگر پوش آسہِ، گۄلاب آسہِ کُنہِ جایہِ، گۄلابس مُشک ہٮ۪نہٕ سۭتۍ چھا روزٕ دۄہ پھُٹان یا بٲطل چھا گژھان؟ نہ، نہ۔ گۄلابس یا کُنہِ تہِ پوشس کۭژاہ تہِ مُشک تیز آسہِ، اتھ مُشک ہٮ۪نہٕ سۭتۍ چھُنہٕ روزٕ دۄہ پھُٹان کینٛہہ۔ آ، سوائے اگر کانٛہہ گاسہٕ آسہِ، پوشہِ ورٲے اگر کانٛہہ گاسہٕ آسہِ یا جڑی بوٗٹی، جڑی بوٗٹی منٛز یِیہِ دارچیٖنی تہِ، یتھ أسۍ دالچیٖن چھِ ونان۔ سُہ جڑی بوٗٹی چھےٚ نا، یِم سٲری جڑی یا بوٗٹی، بوٗٹی تہٕ جڑی۔ جڑی گوٚو موٗل، جڑ۔ بوٗٹی کیٛاہ گٔے وۄنۍ؟ چاہے سُہ دیلہٕ آسہِ یا باقٕے چیٖز آسہِ۔ اگر پوش آسہِ تیز مُشکہِ وول، اتھ اگر زورٕ تہِ مُشک ہٮ۪مو، زورٕ عمدن، روزٕ دۄہ چھُنہٕ پھُٹان۔ مگر اشکال چھُ آمُت فقط وننہٕ جڑی بوٗٹی، خوشبوٗدار جڑی بوٗٹی یۄس چھےٚ۔ واریاہ جڑی بوٗٹی چھِ تِم آسان جنگلن منٛز، یتھ یُس خوشبوٗ ژھٹان چھُ، یا گاسہٕ آسان چھُ تیُتھ، یتھ گاسس مُشک چھُ آسان۔ گاسس مُشک ہیٚنۍ، جڑی بوٗٹی مُشک ہیٚنۍ چھےٚ مکروہ۔ تمہِ سۭتۍ تہِ چھُنہٕ روزٕ دۄہ پھُٹان، سۄ چھےٚ مکروہ۔ بیٛاکھ مسئلہٕ یُس روزدٲری ہٕنٛدِس بارس منٛز چھُ یِوان وننہٕ، کیٛاہ لعابِ دہن یُس ٲسس منٛز سلیوا بنان چھُ اَسہِ، تھۄکھ، چھا ٹھیٖک؟ لعابِ دہن چھا نینٛگلاونہٕ سۭتۍ چھا کانٛہہ فرق پٮ۪وان کِنہٕ أسۍ چھِ پٔتۍ پٔتۍ نیران تہٕ ژھٕنان دٲرِتھ؟ دَپان اَمہِ سۭتۍ چھُنہٕ روزدٲری پٮ۪ٹھ فرق پٮ۪وان کِہیٖنۍ، چاہے عمدنٕے تہِ نینٛگلایہِ، چاہے کیٛاہ کَرِ، یُس مگر ٲسس منٛزٕے بنان چھِ تھۄکھ، لعاب، نہ چھُ یہِ مکروہ، نہ چھُ بٲطل۔ وۄنۍ اگر کانٛہہ آسہِ ٲسس منٛز کۄلہٕ کٕس کران، وضوٕکہِ آبہٕ ورٲے، وضوٗ کۄلہٕ کٕس ورٲے چھِ عام کۄلہٕ کٕس۔ بہٕ درٛاس نٮ۪بر، اَتہِ وُچھُم نلکہٕ، توٚرُم آب تہٕ بوٚرُم، کوٚرُم کۄلہٕ کٕس، ژھُنُم دٲرِتھ، درٛاس پانس۔ اگر کۄلہٕ کٕژس دوران سہوَن گژھِ آب نینٛگلِتھ، سہوَن، ہے، مےٚ نہ اوس نہٕ یہِ نینٛگلاوُن کینٛہہ، یہِ گوٚو نینٛگلِتھ کینٛہہ۔ اِنسان چھُ بہرحال بشر چھُ نا، شر چھُ سۭتۍ، بشر چھُ نا۔ کیٛاہ روزٕ دۄہ چھا بٲطِل گژھان؟ آ۔ اگر سہون تہِ کۄلہٕ کیُس کوٚرُن تہٕ اَتہِ گوٚو سورُے اندر، روزٕ دۄہ گوٚو بٲطِل أمِس۔ مگر أمِس چھُنہٕ اَمہِ پتہٕ کھیوٚن چیوٚن کِہیٖنۍ، أمِس چھُ برابر روزدار روزُن۔ ییٚلہِ ماہِ رمضان مۄکلہِ، پتہٕ چھُس اَکُے دۄہ بَرُن۔ پتہٕ چھُس اَکُے دۄہ بَرُن۔ وۄنۍ اگر زورٕ کوٚرُن، تیٚلہِ چھِس أکِس دۄہَس بدلہٕ کٔژ دۄہ بَرٕنۍ؟ 60 دۄہ۔ مگر یُس یہِ سہون گوٚو أمِس کۄلہٕ کُسُک آب اندر، سہون، یعنی بے اختیار گوس، اَتھ پٮ۪ٹھ روٗدُس نہٕ اختیارٕے، یہِ گوٚو اندر، أمِس چھُ روزدار توتہِ روزُن برابر، افطار شامس کرُن، ثواب تہِ چھُس برابر، مگر ماہِ رمضان مۄکلہِ چھُس یہِ دۄہ واپس برُن۔ آ، اگر وضوَس دوران، اوٚتانۍ اوس یہِ عام کۄلہٕ کٕس، یُس أسۍ عام وضوٗ کۄلہٕ کٕس، مگر وضوٗ کۄلہٕ کٕس گوٚو نٮ۪نٛگلِتھ۔ یُس وضوَس دوران أسۍ کُلی کران چھِنہ کۄلہٕ کٕس، اگر وضوُک کۄلہٕ کٕس نٮ۪نٛگلِتھ گوٚو، روزٕ چھُنہٕ بٲطِل گژھان کینٛہہ، بلکہِ روزٕ دۄہ چھُ برابر، تہٕ نَیہِ روزٕ، ماہِ رمضان مۄکلہِ چھُ نوٚو دۄہ تہِ پتہٕ برُن آسان۔ یہِ چھُ وضوٗ کِس کۄلہٕ کٕسس۔ عام کۄلہٕ کٕسس تہٕ وضوَس چھِ فرق۔ گوٚو عام آبس تہٕ وضوٗ کِس آبس کیٛاہ چھِ آسمان زٔمیٖن؟ یہِ کیٛازِ بنیو وۄنۍ خاص آب؟ آب اوس نا آبٕے، دۄنوَے آب ٲسۍ ٹینکی منٛز۔ یتھ آیہِ نیت کرنہٕ وضوٕچ۔ ہُہ چھُ عام آبٕے، تتھ آیہِ نیت کرنہٕ وضوٕچ۔ ییٚتٮ۪ن تہِ نیتہِ پٮ۪ٹھ چھُ دارمدار کوٗتاہ چھُ نیتہِ پٮ۪ٹھ۔ توے چھِنہ أسۍ ونان، ییٚلہِ عزادٲری أسۍ کران، پتہٕ دپان چھِ، اتھ گٔے نیت، یا ہُمِس جانورس، أمِس کٹس گٔے وۄنۍ نیت، چھےٚ نا؟ نیت سۭتۍ، نتہٕ چھُ کٹھ چھُ کٹھ، یہِ چھُ تیُتھُے کٹھ یُس عام کٹھ چھُ آسان یِمن گانن منٛز۔ مگر ییٚمِس گٔے نیت، وۄنۍ چھُنہٕ یہِ معموٗلی کٹھ کینٛہہ، یہِ گوٚو بڑِ ناو وۄنۍ، یہِ گوٚو بڑِ ناو، أمِس گٔے رجسٹریشن بڑِس ناوس پٮ۪ٹھ۔ یِتھے پٲٹھۍ چھُ آب، یِم چھِ مسئلے شرعی۔ وۄنۍ اگر وضوٗ کِس کۄلہٕ کٕسس دوران کۄلہٕ کٕس اندر گوٚو، وضوٗ چھُنہٕ بٲطِل گژھان کِہیٖنۍ۔ البتہ آیت اللہ خویی سُنٛد نظریہ اوس تھوڑا ڈِفرنٹ اتھ منٛز۔ تِم ٲسۍ ونان وٲجِب وضوٗ، مُستحب وضوٗ نہٕ کینٛہہ۔ تہٕ سِستانی صٲبن تہٕ امام خامنہ ای صٲبن چھُ اتھ کُنُے کوٚرمُت، یعنی وضوٗ چاہے وٲجِبات خٲطرٕ آسہِ یا مُستحب خٲطرٕ، فرق چھنہٕ کانٛہہ۔ اگر وۄنۍ کانٛہہ شخص کھٮ۪وان آسہِ، کانٛہہ شخص آسہِ کھٮ۪وان، مےٚ چھِ پَے یہِ چھُ روزدار روٗدمُت، مگر أمِس بِچٲرِس مٔشتٕے گوٚمُت۔ أمِس گوٚو وَشہِ، أمۍ وُچھ کیلہٕ اَکھ کُنہِ جایہِ تہٕ بٔرٕن ٲسٕس، وۄنۍ چھُ کھٮ۪وان یہِ کیل۔ مےٚ پیٚیہِ نظر، مےٚ چھا وٲجِب یہِ رُکاوُن؟ نہ، مےٚ چھُنہٕ وٲجِب رُکاوُن کینٛہہ۔ جٲیِز چھُ رُکاوُن یہِ، اَکھ گوٚو جٲیِز، بیٛاکھ گوٚو وٲجِب۔ آ، یعنی اگر بہٕ ہٮ۪کہٕ أمِس ؤنِتھ، ہے، کیٛاہ گٔے، روزدارے اوسُکھ، أمِس پیٚیہِ یاد۔ مگر وٲجِب چھُنہٕ مےٚ پٮ۪ٹھ کِہیٖنۍ، یعنی اگر نہٕ مےٚ أمِس ووٚنُے، مےٚ کھسن نہٕ گۄناہ۔ اہم، أسۍ چھِ کران دۄن مسلن گژھان مِکس اپ۔ کُنہِ ساتہٕ أسۍ چھِ وٕچھان کانٛہہ چیٖز، أمۍ بِچارَن نیوٗ ژوٗنٛٹھ کھٮ۪تھ، ہے، روزدارے اوسُکھ، مےٚ پٮ۪ٹھ چھُنہٕ یہِ وٲجِب کینٛہہ۔ آ، بہٕ ہٮ۪کَس ؤنِتھ، مگر وٲجِب اوسُم نہٕ کینٛہہ۔ یعنی اگر نہٕ بہٕ وَنَس، گۄناہ کھسنَم نہٕ کینٛہہ۔ یِتھَے پٲٹھۍ ییٚلہِ نِندرِ منٛز چھُنہ کانٛہہ آسان، کالہٕ زَن شوٚنٛگ، اَکھ نفرا چھُ وَنان، مےٚ چھُ شۄنٛگُن، بہٕ چھُس نہٕ صُبحٕچ نٮ۪ماز پَران کِہیٖنۍ، نہ زانو پَرنی، مےٚ تُلزیو تہِ نہٕ کِہیٖنۍ نِندرِ، یہِ چھُ وٲجِب تُلُن تھوٚد۔ یہِ چھُ پگاہ صُبحٲے وٲجِب تُلُن تھوٚد۔ بیٛاکھ چھُ پرٛٮ۪تھ دۄہ نٮ۪مازِ خٲطرٕ وۄتھان۔ أمِس چھُنہٕ بِچٲرِس نٮ۪مازِ صُبح زانٛہہ گژھان قضا۔ آز پیٚیَس نیٚنٛدٕر کۄپٲٹھۍ؟ یُس کالہٕ ژیٖرۍ آمُت، مےٚ پٮ۪ٹھ چھا وٲجِب تھوٚد تُلُن؟ نہ۔ یِم چھِ مسٲیِل۔ چھا صحیح کَتھ؟ یعنی یہِ بیٛاکھ اَکھ چھُ وَنان، مےٚ چھُنہٕ وۄتھُن نیٚنٛدرِ، مےٚ کٔرۍزیو نہٕ حرٕج ورٕج کینٛہہ، بہٕ چھُسو نہٕ نٮ۪ماز وٮ۪ماز پَران کینٛہہ، نہ تُلزِ مےٚ۔ یہِ چھُ وٲجِب تھوٚد تُلُن۔ وۄتھکھ کیٛازِ نہٕ؟ بیٛاکھ چھُ ہمیشہِ وۄتھان نیٚنٛدرِ، ہمیشہِ۔ آز گوٚژھ بِچٲرِس پیوٚو ٹاس کٔرِتھ۔ چھا ٹھیٖک؟ مےٚ چھا وٲجِب تُلُن یہِ؟ نہ۔ ہٮ۪کن تُلِتھ، گۄناہ چھُنہٕ تُلُن کینٛہہ، مگر مےٚ پٮ۪ٹھ چھُنہٕ یہِ وٲجِب تُلُن کینٛہہ۔ یہِ وٲجِب تہٕ جٲیِز چھِ اکھ زٕ ٹٔرمہٕ الگ الگ۔ أسۍ چھِ مٔنٛزۍ وَنان جٲیِز تہِ گوٚو وٲجبٕے۔ حالتِ روزس منٛز، روزدٲری ہٕنٛدِس حالتس منٛز ہیٚکیٛاہ کانٛہہ خوٗن دِتھ، بلڈ ڈونیٹ کٔرِتھ؟ آ، ہیٚکہِ کٔرِتھ۔ نہ چھُ مکروہ، نہ چھُ بٲطِل روزٕ گژھان۔ مگر اگر خوٗن دِنہٕ سۭتۍ أمِس کمزوری یِیہِ، چکر یِنُک اندیشہِ آسٮ۪س، کمزوری ہُنٛد اندیشہِ آسٮ۪س، تیٚلہِ چھُ بلڈ ڈونیٹ کرُن مکروہ۔ بلڈ ڈونیٹ کرُن کیٛاہ چھُ تیٚلہِ؟ خوٗن دیُن چھُ مکروہ۔ مگر وۄنۍ اگر کانٛہہ جان ٲس اورٕ، یہِ چھِ بچاوٕنۍ، جان بچاوُن چھُنہ وٲجِب۔ ہے، ایمرجنسی، فلٲنۍ چھُ مران، أمِس چھُ آپریشن چلان، دِیِو سا خوٗن۔ اگر أمِس چکر یِنُک اندیشہِ تہِ آسہِ، أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ وۄنۍ مکروہ کِہیٖنۍ، کیٛازِ أمۍ کٔر وٲجِب کٲم یورٕ۔ یِتھَے پٲٹھۍ چھُ بلغم۔ باقٕے مسٲیِل وَنہٕ بیٚکہِ جُمعہ تہِ بہٕ۔ یِمن مسٲیلن تہِ کَرٕ رِپیٖٹ بیٚکہِ جُمعہ، کیٛازِ یِم چھِ تِم چیٖز یِم روزدٲری ہٕنٛدِس اَتھ چھِ اَسہِ ڈیلی بکار یِوان۔ تہٕ بلغم کِس بارس منٛز اگر سٲری مراجع چھِ یی وَنان، بلغم کِس بارس منٛز اگر حلقہٕ پٮ۪ٹھ بلغم ہیوٚر کھوٚت، اگر اَپٲری چھُ تہٕ اَپٲری ووٚتھ تہٕ اوٗرۍ گوٚو، مۄکلیو۔ اگر حلقہٕ کِس دہنس منٛز آو، اَمہِ پتہٕ ہٮ۪کو نہٕ نٮ۪نٛگلٲیِتھ یہِ، یہِ چھُ ضروٗری أسۍ دٲرِتھ ژھٕنُن۔ سوائے اکھ مجتہد حضرت آیت اللہ سیستانی۔ حضرت آیت اللہ سیستانی چھِ فرماوان، اگر حلقس منٛز، دہانس منٛز ووت تہِ، نٮ۪نٛگلاونس چھُنہٕ حرج کٕہٕنۍ، یہِ ہٮ۪کو نٮ۪نٛگلٲیِتھ۔ پتہٕ ونان سیستانی صٲب سۭتھی، دپان، بہتر چھُ نٮ۪نٛگلاوُن گژھِ نہٕ کِہیٖنۍ۔ فرق چھِ اتٮ۪ن۔ حضرت آیت اللہ خامنہ ای چھِ فرماوان، اگر حلقہٕ پٮ۪ٹھٕ بلغم کھوٚت، ژاس آیہِ، ژاس ٹۄکھ آس، سُہ کھوٚت، بیوٗٹھ کتٮ۪ن؟ زیٚوِ پٮ۪ٹھ، یہِ چھُس دٲرِتھ ژھٕنُن۔ اگر نٮ۪نٛگلووُتھ، وضوٗ، یہِ روزدٲری منٛز چھُ اشکال۔ آیت اللہ سیستانی چھِ فرماوان، کٕہٕنۍ پرواے چھُنہٕ، اگر ژاسہِ ٹۄکھ آو تہٕ بلغم کھوٚت، یا چھِ ونان دہانس منٛز، تہٕ یہِ ہٮ۪کو أسۍ نٮ۪نٛگلٲیِتھ، روزدٲری پٮ۪ٹھ چھُنہٕ اشکال کانٛہہ، مگر سۭتھی لیکھان آیت اللہ سیستانی، بہتر گٔیو نہ نٮ۪نٛگلاونُے۔ مطلب گوٚو، نٮ۪نٛگلٲیِتھ ہٮ۪کو نہٕ۔ وۄنۍ اگر نٮ۪ماز جماعتس منٛز نفر چھُ، یہِ کتٮ۪ن ژھٕنہِ دٲرِتھ؟ أتی ژھٕنہِ جاے نٮ۪مازِ پٮ۪ٹھٕے۔ تتٮ۪ن ہیٚکہِ یہِ آیت اللہ سیستانیس کُن رجوع کٔرِتھ۔ واریاہن ٲخری زٕ مسلہٕ تہٕ خطبہٕ کرٕ بہٕ تمام، کیازِ دوٚیمِس خطبس منٛز تہِ چھِم کینٛہہ عرٲیض پیش کرٕنۍ۔ واریاہن لوٗکن چھِ آسان نس بنٛد، یہِ زُکام چھُ آسان ؤری کِس ؤرِیس کٲنٛسہِ۔ نس چھُ پتہٕ نِندرِ وِزِ بنٛد گژھان، پتہٕ چھِ تِم بہہ دِوان۔ یا دۄہلے چھِ نس آسان بنٛد، دۄہلے ہیٚکیٛاہ سُہ سٹیٖم دِتھ؟ بہہ ہیٚکیٛاہ دِتھ دۄہلہِ؟ آ، ہیٚکہِ دِتھ۔ دۄہلہِ ہیٚکہِ سُہ آبہٕ بہہ دِتھ نسہِ تہِ، تاکہِ نس گژھٮ۪س کیٛاہ روزٕنۍ؟ یَلہٕ۔ سٹیٖم دِنہٕ سۭتۍ نہ چھُ روزدٲری مکروہ گژھان، نہ چھےٚ بٲطِل گژھان۔ یِتھَے پٲٹھۍ یِم خواتیٖن سیُن رَنان چھِ، کُنہِ ساتہٕ چھِ پریشر کُکرَس ییٚلہِ ٹھانٛڈ تھوٚو تہٕ اورٕ چھِ بہہ بلاے نیران، بٕتھِس پٮ۪ٹھ چھِ پَتہٕ لاران تِم اَمِکۍ یہِ۔ یا کُنہِ ساتہٕ چھِ سیُن رَنان یا غذا رَنان، اَمیُک یِم آب چھُ آسان، یعنی یہِ بہہ، یہِ چھُ ۂٹِس تام تہِ مٔنٛزۍ بیٚہوان۔ اَمہِ سۭتۍ چھا روزدٲری پٮ۪ٹھ فرق پٮ۪وان کانٛہہ؟ نہ۔ نہ چھُ روزدٲری آسان اَمہِ سۭتۍ، نہ چھُ بٲطلٕے گژھان، نہ چھُ مکروہ گژھان۔ تہٕ ٲخری جلدی جلدی وَنہٕ بہٕ، حالتِ روزٕ منٛز یہِ روزدار ہیٚکیٛاہ پَنُن دَنٛد نٮ۪بر کٔڑِتھ؟ آ، ہیٚکہِ کٔڑِتھ ییٚلہِ ضروٗرت آسٮ۪س، مگر توتہِ چھُ دَنٛد کَڑُن مکروہ۔ کیٛازِ چھُ دَنٛد کَڑُن مکروہ روزدٲری منٛز؟ پرٛٮ۪تھ کانٛہہ سُہ چیٖز ییٚمہِ سۭتۍ